أسۍ ہسا چھِ بینہِ ہِنٛدۍ پٮ۪ٹھ بینہٕ ہُم وۄتلار یُس یہِ سٮ۪نٛد چھِ یَتھ چھِ یِوان باقیَن گامَن ہِنٛدۍ یِمو تھوٚو یَتھ پان کٔرِتھ یِمو چھِ پَرُس پٮ۪ٹھ اَسہِ کرٛیٹ دِتمٕتۍ بَنٛڈ دیُت گورمٮ۪نٛٹَن سُہ پَکناوان چھِ یِم روتھ کیُتھ صُبحٲے چھِ آسان بانٛگہِ وِزِ یِم آمٕتۍ یِم چھِ کَران اَنٛد ہٮ۪تھ یَتھ پان أسۍ چھِ کالہٕ تَران گَرٕ یِمَن چھِ کَران روب ووب صُبحٲے چھِ باسان بیٚیہِ مَتیمٕتۍ مہربٲنی کٔرِتھ أسۍ حظ گٔے واریاہَن محکَمَن تہٕ تِمو کوٚر نہٕ اَتھ کُن کانٛہہ تہِ غورا مہربٲنی کٔرِتھ وٕچھ تو یِمَن کیٛاہ دٔلیٖل چھِ یِم کیٛازِ چھِنہٕ منٛزَس کُن کٔرِنۍ یِم کیٛاہ چھُ کَرُن البتہ یوکُن سایڈ بَچٲیِتھ گرٛاوُنٛڈَس چھِ أسۍ پونٛسہٕ لاگان بَنڈَن چھِ أسۍ پونٛسہٕ لاگان پونٛسہٕ چھِ اَسہِ وٕنہِ بَنٛڈٕے کرٛیٹ چھِنہٕ نٔنی کرٛیٹ أنۍ پونٛسہٕ چھِ اَسہِ سَداہَس منٛز چھِ اَسہِ کٲم کٔرمٕژ پونٛسہٕ چھِ وٕنہِ یہِ ہَسا بَقایاتٕے گورمٮ۪نٛٹَس سٲنۍ تِم تانۍ مۄکلٲے یِمو وٲلِتھ آ أسۍ حظ چھِ وۄتوار پٮ۪ٹھ تہٕ أتھۍ سۭتۍ چھُ یَتھ بٮ۪نہُم تہِ اَسہِ پٔتمیو دۄیو ژورو ؤریو پٮ۪ٹھ لٔگۍ اَسہِ واریاہ پونٛسہٕ یَتھ پٕلے فیٖلڈٕ بَنو کرٛیٹ بَچَن ہٕنٛدۍ کرٛیٹ بَنٛڈ دیُت اَسہِ یَپٲرۍ چھِ اَسہِ ماریاب کَنال تَتھ تہِ لٲگۍ اَسہِ واریاہ پونٛسہٕ پٔتمیو پانٛژو شیٚیو ؤریو پٮ۪ٹھ مگر اَکھ چیٖز یِم زَن ییٚتِکۍ مٔزوٗر طبقہٕ چھُ یِمَن خلاف چھِنہٕ أسۍ چھِ دَپان یِم کٔرِنۍ کٲم مگر پٕلے فیٖلڈ بیٚیہِ یِم مانٛزَس کُن کٔرِنۍ دوٗر پَہَن کٔرِنۍ کٲم مگر یِم چھِنہٕ ٹَس یا مَس تہِ گژھان اللہ حُکامَن تانۍ تہِ گٔے أسۍ وٕنیُک تانۍ ہَتہِ لَٹہِ مگر تِم تہِ چھِنہٕ ہٮ۪کان یِمَن کِہیٖنۍ کٔرِتھ اَسہِ اوٚن ڈی سی صٲبنہِ نوٹسہِ منٛز ڈی سی میڈمہِ نوٹ سۄ چھِ آز اَتھ پٮ۪ٹھ لیٖوَس پٮ۪ٹھ اے ڈی سی سٕنٛز نوٹسہِ منٛز تہِ اوٚن اَسہِ اوترٕ تٔمۍ تہِ کٔر نہٕ اَتھ تٔمۍ لیوٚکھ اے ڈی سی یَن لیوٚکھ پَتہٕ بی ڈی او ہیٚکہِ نہٕ اَتھ منٛز کِہیٖنۍ کٔرِتھ ایس او چی صٲبَس تہِ گٔے تحصیٖلدار صٲبَس مگر کانٛہہ تہِ کاروٲیی چھَنہٕ یِمَن خلاف گژھان أسۍ چھِنہٕ یِمَن مٔزوٗرَن خلاف کہِ أسۍ یِمَن چھِنو أسۍ روزگار مگر أسۍ چھِ دَپان یِمَن تُہۍ کٔرِو کٲم مگر تھوڑا سایڈَس پَہَن کٔرِو ییٚتہِ گرٛاوُنٛڈ اَسہِ یِم زَن سٲنۍ بَچہِ چھِ یِم لَگَن پَگاہ غلط کارَن کُن یِم ٲسۍ ییٚتہِ آسان دۄہَس گِنٛدان آلرٔڈی چھِ حالات تہِ ییٚتہِ پٔتمیو ٲٹھو دَہو ؤریو پٮ۪ٹھ چھِ حالات وٕچھان کٕم چھِ بَچہِ گٔے وٕنکٮ۪نَس تِم چھِ گَرَن منٛز گٔمٕتۍ دَم پھٕٹۍ اگر تِمَن پٕلے فیٖلڈ تِم گِنٛدہَن توتہِ گژھِ ہا تِہُنٛد ٹایم پاس یَپٲرۍ مگر اَکھ چیٖز أسۍ چھِنہٕ یِم مٔزوٗر یِم چھِنہٕ اَتھ خۄش کِہیٖنۍ یِم چھِ دَپان لٔگِنۍ یِم غلط سوسایٹِیَن کُن أسۍ چھِ ڈی سی میڈمہِ چھِ وۄنۍ أسۍ موتہٕ بناز گُزٲرِش کَران کَم اَز کَم تِم وٕچھِنۍ یہِ ییٚتہِ کیٛاہ چھُ گژھان یِمو تھوٚو کَم یِمَن گٔے پٔتِم زٕ ژور ؤری یِمو وٲتۍ برابر وۄنۍ ماریاب کانٛہہ گرٛاوُنٛڈَس لٔگۍ اَسہِ کَم اَز کَم 10-15 لَچھ رۄپیہِ مگر یِمو کوٚر سُہ فان سُہ گرٛاوُنٛڈ تہِ کوٚرُکھ تہس نیس تِم یِن اَکہِ لَٹہِ تِم وٕچھِنۍ پانہٕ تہِ تِم یِن بیٚیہِ چھِ یِمو بیٛاکھ چیٖز کوٚرمُت ییٚتہِ چھِ بَنیمٕتۍ ٹھیکہٕ طبقہٕ اَکھ چھِ تِم چھِ اَنان دوٗریو گامو پٮ۪ٹھ یور مٔزوٗر تِمَن چھِ رۄپیَس 500-700 رۄپیہِ دِوان تِم دۄہَس تہٕ پانَس چھِ تِم چھِ زینان دۄہَس اَکھ اَکھ ٹھیکَر دۄہَس چھِ آسان تِم بِہِتھ 200-400 رۄپیہِ چھِ تِم أکِس مٔزوٗرَس نِش زینان وٕنۍ چھِ آسان بانٛگ پَرنَے یِم چھِ آسان یور وٲتۍمٕتۍ کَم اَز کَم اعلیٰ خۄداے سٕنٛدِ طرفہٕ کٔرۍتو کَتھ تِم تُہۍ ییٖتو یوٚتنَس اَتھ وٕچھتو یہِ مَسلہٕ گژھِ ہا سون دوٗر سَدا